پر محمد، سر محمد، کر محمد، پر محمد، سر محمد، کر محمد، یا قسم مولا دۄن جہانن منٛز گژھکھ آ، قسم مولا دۄن جہانن منٛز گژھ۔ پر محمد، سر محمد، کر محمد یاد ژےٚ۔ پر محمد، سر محمد، کر محمد۔ غم تہٕ ہم ژلنَے ژےٚ سٲری وٲنٛسوادن ہٕنٛدۍ تمام۔ غم تہٕ ہم ژلنَے ژےٚ سٲری وٲنٛسوادن ہٕنٛدۍ تمام۔ نارِ جہنم نِش پگاہ روزکھ گٔژھِتھ آزاد ژٕ۔ نارِ جہنم نِش پگاہ روزکھ گٔژھِتھ آزاد۔ قسم مولا دۄن جہانن سکھ آ، قسم مولا دۄن جہانن منٛز گژھکھ۔ پر محمد، سر محمد۔ یُد برکھ ژٕ ساتہٕ ساتَے لول تہٕ سردارسٕے۔ یُد برکھ ژٕ ساتہٕ ساتہٕ لول تہٕ سردارسٕے۔ بے فکر وسواس روزکھ ہر تہِ کُنہِ وِزِ شاد ژٕ۔ بے فکر وسواس روزکھ ہر تہِ کُنہِ وِزِ شاد ژٕ۔ قسم مولا دۄن جہانن منٛز گژھکھ۔ واے قسم مولا دۄن جہانن منٛز گژھکھ۔ پر محمد، سر محمد، کر محمد۔ یہِ ژےٚ کینٛژھا رُت منٛگکھ صُبحن تہٕ شامن ذاتسٕے۔ یہِ ژےٚ کینٛژھا رُت منٛگکھ صُبحن تہٕ شامن ذاتسٕے، تی ژےٚ سوزِ پان مولا، رٹ نبی سٕنٛدِ پاد ژٕ، تی ژےٚ سوزِ، واے تی ژےٚ سوزِ پان مولا، رٹ نبی سٕنٛدِ نالان ژٕ، تی ژےٚ سوزِ پان مولا، رٹ نبی سُنٛد نالان ژٕ۔ قسم مولا منٛز گژھکھ آباد ژٕ۔ قسم مولا دۄن جہانن منٛز گژھکھ آباد ژٕ۔ پر محمد، سر محمد، کر محمد یاد۔ سر محمد، کر محمد یاد ژٕ، کر محمد۔ بن ژٕ صٲبِر دُنیاہس منٛز ژوٚک مۄدُر برداشت کر۔ بن ژٕ صٲبِر دُنیاہس منٛز ژوٚک مۄدُر برداشت۔ گژھ مہٕ نادٲنی کرٲنی، یور وادس واد ژٕ۔ گژھ مہٕ نادٲنی کرٲنی، یور وادس واد ژٕ۔ قسمِ مولا دۄن جہان آباد ژٕ، پر محمد، سر محمد۔ ادٕ گژھی، ادٕ گژھی دِلدار منظوٗر توبہٕ چونُے پیش رب۔ ادٕ گژھی دِلدار منظوٗر توبہٕ چونُے پیش رب۔ دُنیاہُک دیٖنُک گژھکھ حٲصِل کٔرِتھ جاداد ژٕ۔ دُنیاہُک دیٖنُک گژھکھ حٲصِل کٔرِتھ جاداد ژٕ۔ قسمِ مولا دۄن جہانن آباد ژٕ، پر محمد، سر محمد۔ یاد ژٕ، پر محمد، سر محمد۔ یا اللہ، ژٕ کر سانٮ۪ن گۄناہن عفو۔ یا اللہ، ژٕ کر سون پرُن قبوٗل۔ یا اللہ، ژٕ تھاو سون منٛگُن قبوٗل۔ یا اللہ، ژٕ کر سٲنۍ ظٲہری باطنی حاجت روا۔ سانٮ۪ن دِلن ہٕنٛدۍ نیک مقاصد روا۔ یا اللہ، ژےٚ چھُے معلوٗم سانٮ۪ن دِلن منٛز کم نیک حاجات چھِ۔ یا اللہ، ژٕ چھُکھ علیٖمٌ بذات الصدور۔ یا اللہ، ژٕ کر سٲنۍ ظٲہری باطنی حاجت روا۔ از مےٚ وسیلہٕ یہِ ماہ مبارک، از مےٚ وسیلہٕ جناب محمد عربی صلی اللہ علیہ وسلم۔ یا اللہ، ژٕ کر سٲنۍ ظٲہری باطنی حاجت روا۔ یا اللہ، یِم یتھ جماعتس اندر بیمار، یا اللہ، تِمن شفا، حاضر بیمارن شفا۔ یا اللہ، یِم از ہسپتالن منٛز بیمار زیر علاج، یا اللہ، تِمن تہِ شفا۔ اکھ بُزرگ چھُ ییٚتہِ بیمار، سُہ چھُ وٕنکیٚن SMHس اندر ایڈمٹ، یا اللہ، تٔمِس تہِ بخش شفا۔ یا اللہ، کرُس أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُس نیٚبری شفا۔ یا اللہ، کرُس أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُس نیٚبری شفا۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ معزز قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھیو عزیز دوستو، بزرگو، نوجوانو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ خیرا و احسن الجزا۔ اللہ تعالیٰ ہس کُن ٲسِن بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن أسۍ وٕنکیٚن یتھ عظیٖم جمعہس پٮ۪ٹھ بیٚیہِ تہِ دیُت موقعہٕ جمع سپدنُک، اور بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت حضرت احمد مجتبیٰ۔